ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سلسلہٕ وار پروگرام قداوار ہٮ۪تھ چھِ أسۍ حٲضِر، ییٚمہِ سانہِ پروگرام قداوارُک مُدعا و مقصد چھُ تِم ادبی شخصیت، تِم علمی شخصیت، تۄہہِ تام تِہُنٛد پوٗرٕ تعارُف دیُن، یِمو کٔشیٖرِ ہُنٛد ناو نیشنوو۔ تہٕ تُے یوت نہٕ کینٛہہ، یِمو کٲشرِس ادبس زُو تہٕ زٮ۪تہٕ بخش۔ أزِچ سٲنۍ قداوار شخصیت چھےٚ للہٕ دٮ۪د، ییٚمِس للہٕ موج، للہٕ عارفہ ناوٕ سۭتۍ تہِ لُکھ زانان چھِ۔ سٹوڈیوَس منٛز چھِ تشریف فرما سٲنۍ مہمان، یِم نہٕ کُنہِ تعارُفٕکۍ محتاج چھِ۔ یِم چھِ محقق، یِم چھِ ادیب، قلم کار، شاعر۔ تۄہہِ آسہِ پانے توٚرمُت فِکرِ کہِ یِم چھِ پروفیسر شاد رمضان صٲب۔ پروفیسر شاد رمضان صٲب چھِ کشمیر یونیورسٹی ہٕنٛدۍ کٲشرِ ڈپارٹمنٹٕکۍ سربراہ تہِ روٗدۍمٕتۍ۔ بہتر چھُ شاد صٲبس کرو استقبال تشریف آوری خٲطرٕ۔ شُکریہ حضرت۔ شاد صٲب، أزیُک مُدعا و مقصد چھُ پروگرامُک للہٕ دٮ۪د۔ چوٗنٛکہِ لل، ییٚمِس للہٕ موج، للہٕ دٮ۪د، للہٕ عارفہ ناوٕ سۭتۍ لُکھ چھِ زانان، یہِ چھِ سۄ اکھ شخصیت، ییٚمۍ سُنٛد دیُت کٲشرِس تیوٗت چھُ، مےٚ باسان، نکھ ہٮ۪کو نہٕ وٲلِتھ کِہیٖنۍ۔ ناظریٖن، تہٕ بہٕ یژھٕ ہا تۄہہِ نِش زانُن، لل کتھ صدی منٛز زایہِ تہٕ یہِ کتہِ پیٚیہِ تھَنہٕ؟ وٕچھِو حظ مسروٗر صٲب، لل چھِ اَسہِ، یُس زَن اَسہِ کٔشیٖر چھِ، یا کٲشِر زبان چھِ، کٲشِر ادب چھُ، بیٚیہِ وَنو أسۍ یِم زَن اَسہِ ساروی کھۄتہٕ قداور شخصیت چھےٚ لل۔ نہ، یِم وَسمَژ چھِ کٔشیٖرِ منٛز۔ اچھا۔ تِمن منٛز چھِ لل اکھ، مگر خاتوٗن یِم اَسہِ وَسمَژ چھِ کٔشیٖرِ منٛز، سٲرسٕے 50,000 ؤرین ہٕنٛدِس توٲریٖخس منٛز، تِمن منٛز چھِ لل سرس۔ 50,000 ہٕنٛدِس۔ 5,000 ہٕنٛدِس تٲریٖخس منٛز کٔشیٖر، یُس اَسہِ چھِ اَسہِ سرس لل۔ لل۔ عظیٖم مُفکر، عظیٖم شٲعر، عظیٖم کٲشِر خاتوٗن۔ خاتوٗن۔ یہِ چھُ 14ہمہِ صدی منٛز زایہِ لل۔ الہٕ پلہٕ چھُ، یِم زن محقق چھِ، تِم چھِ ونان کہِ 1335 أنٛدۍ پٔکۍ۔ پرفیکٹ ڈیٹ چھُنہٕ کینٛہہ، مگر 1300، یہِ اوس شاہمیری دور، تہٕ اتھ دورس منٛز زایہِ لل۔ للہِ ہُنٛد یُس لۄکچار اوس، یہِ اوس یہِ حظ یہِ زبردست پرمہِ تہٕ لیکھمٕژ گرٕچ کوٗر۔ یِم زن تمہِ ساتہٕ اوس ییٚتہِ یُس زن فلاسفی ٲس ییٚتہِ، یِم ٲسۍ، زیادٕ اوس ییٚتہِ شِو فلاسفی۔ اسلام اوس وٲرِد سپدان، اسلام اوس وٲرِد سپدان، مگر ییٚتہِ یُس لوکل اَسہِ عقیٖدٕ اوس، یہِ اوس شِو فلاسفی، شِو شاستر، شِو مت۔ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمۍ جنم آ، یس۔ تہٕ اتھ منٛز اوس یہِ زبردست اکہِ بڑِ علمی گرانس سۭتۍ تعلق تھاوان۔ لہذا ٲس یہِ لل پٔرمٕژ لیچھمٕژ۔ یُس تمہِ وقتُک اوس، تمہِ ساتہٕ ٲسۍ درس خانہٕ آسان، تمہِ ساتہٕ ٲسۍ درس خانہٕ آسان یا مرشد آسان۔ تمہِ وقتہٕ یُس ساروی کھۄتہٕ بوٚڑ اوس، تمہِ وقتُک گُروٗ اوس، عٲلِم اوس، شِو شاسترُک ساروی کھۄتہٕ بوٚڑ عٲلِم، یہِ اوس سِدھ مول پامپرُک۔ کیازِ اَسہِ چھُ پامپرس منٛز آز تہِ سِدھ یاربل موٗجوٗد۔ اچھا، سُہ چھُ یِہِنٛدسٕے ناوَس پٮ۪ٹھ۔ بِلکُل، یُس زَن لَلہِ گۄر اوس، گۄڈٕنیُک گۄر، گۄڈٕنیُک گۄر۔ تَمہِ پَتہٕ چھُ اَسہِ اَتھ منٛز، لَل ٲس اَصلی پدمان پورِچ۔ مُمکِن چھُ شیخ العالم چھُ گۄڈٕنیُک شخص ییٚمۍ لَلہِ ہُنٛد ناو ہیوٚت، پدمان پوٗر۔ یہِ کَتہِ چھُ یِوان کٔشیٖرِ منٛز؟ پدمان پوٗر چھُ اَسہِ، چھُنہٕ وٕنکیٚنَس یہِ پدمان پوٗر کٕہٕنۍ گام، مگر پدگام پوٗر چھُ۔ اچھا، پدگام۔ پدگام پوٗر ہیٚکہِ ٲسِتھ یہِ، مگر عام محقق چھِ وَنان یہِ ہسا چھُ پامپر۔ پامپر، آ، پامپر۔ یَتھ أسۍ پامپر وَنان چھِ۔ کیٛازِ؟ اَتہِ کُے چھُ گوٚر تہِ، اَتہِ چھُ لل ترٛاک تہِ، لل ترٛاک تہِ چھُ پامپرس منٛزٕے تہٕ سِدھ یاربل تہِ چھُ پامپرس منٛزٕے۔ لہذا تَتھ کُن نظر دِتھ چھِ وَنان کہِ یہِ ہسا ہیٚکہِ اَتہِ ٲسِتھ، أتھۍ أنٛدۍ پٔکۍ، مگر یِہوٚے۔ صحیح۔ تہٕ أمۍ پوٚر أمِس نِش یُس زَن شِو فلاسفی ٲس، شِو مت اوس، شِو سوٗتر ٲسۍ، یہِ پوٚر اَسہِ أمۍ سٕے پنٛنِس، یُس زَن سِدھ مول اوس، أمِس نِش پوٚر۔ یہِ اوس وقتُک ساروی کھۄتہٕ بوٚڑ عٲلِم تَمہِ ساتہٕ شِو شاسترُک۔ تہٕ گٔے فانفلان لل۔ مگر اَمہِ ساتہٕ اوس بیٛاکھ اَکھ تہذیٖب، بیٛاکھ اَکھ تمدُن، بیٛاکھ اَکھ عقیٖدٕ کٔشیٖرِ منٛز۔ یہِ اوس اَکہِ قٕسمُک اَکھ اِنقلٲبی دور اَکھ۔ اچھا، کیٛازِ اَمہِ ساتہٕ یہِ اوس، اَمہِ ساتہٕ اوس اِسلام یا صوٗفی، یِم ٲسۍ کٔشیٖرِ منٛز آمٕتۍ یا یِوان ٲسۍ۔ اَکھ نوٚو تہذیٖب اوس پٮ۪وان تھَنہٕ، اَکھ نوٚو تمدُن اوس پٮ۪وان تھَنہٕ، اَکھ نَوِ زبٲنۍ ہُنٛد مِل مِش اوس سپدان، سنسکرت اوس یَپٲرۍ، یَپٲرۍ اوس فارسی زبان یِوان، یعنی اَکھ نوٚو تہذیٖب اوس اَکھ پھانپھلان۔ اَتھ نٔوِس تہذیٖبَس منٛز پھانپھلے لل۔ تہٕ لہذا چھُ أمِس، یُس أمِس لۄکچار اوس، یُس أمِس پَنُن یُس سُہ فِکری سطح ٲس، پرواز اوس۔ تہٕ أمۍ وٕچھ تِم سٲری فلسفہٕ یِم کٔشیٖرِ منٛز آلریڈی موٗجوٗد ٲسۍ یا نوٚو اوس۔ مثال، ییٚتہِ اوس شِو فلاسفی ٲس اَسہِ زبردست۔ تِم وٕچھِتھ۔ للہِ، تِم پٔرۍ أمۍ پرٛزنہٕ۔ مطلب، اَسہِ اوس ریٚشوت اوس اَسہِ، بُدھ مت اوس اَسہِ، شِو مت اوس اَسہِ، تَمہِ پَتہٕ آو اِسلام۔ یِم ژور چھِ تِم بٔڑۍ چیٖز یِمن منٛز لل پھانپھلے۔ اَتھ پَنُن وجوٗد کوٚر أمۍ تعمیٖر۔ اکھ علمی شخصیت کٔر أمۍ تعمیٖر، یۄس فِکری سطحس پٮ۪ٹھ واریاہ تھزرس وٲژ۔ تُہنٛدِس گرس منٛز اوسا تَمہِ ساتہٕ علمِ ادبُک چرچ، ییٚمہِ ساتہٕ لل آیہِ؟ مےٚ ووٚن گۄڈے کہِ یہِ ہسا چھُ زبردست اکھ علمی گرانہٕ اوسمُت۔ یَتھ منٛز أمۍ جنم نیوٗ۔ یَتھ منٛز أمۍ جنم نیوٗ۔ کیازِ تَمہِ پتہٕ وٕچھِو تُہۍ أمۍ سُنٛد یُس یہِ گۄر اوس، تیٚلی سوزِ مول موج پننِس اولادس کٲنٛسہِ گۄرس نہٕ، ییٚلہِ سُہ پانہٕ گۄڈٕ پوٚرمُت لیوٚکھمُت آسہِ۔ سیوٚدُے کتھا۔ تہٕ بیٚیہِ چھُ للہِ ہُنٛد یُس اَسہِ علمی گیان چھُ، گیان، یُس نہ تَمہِ دۄہ واکھن پٮ۪ٹھ کتھ کرو أسۍ، یَتھ منٛز یُس تٔمِس علمی گیان چھُ، کہِ بہٕ چھُس پننہِ جایہِ ونان کہِ مےٚ ووٚنوُ تۄہہِ 5000 ؤرین ہٕنٛز، بلکہِ یِم زن دُنہِچہِ بجہِ خاتوٗن چھِ، بجہِ خاتوٗن، مذہبی خاتوٗن کٔرِکھ تُہۍ الگ۔ اچھا، اچھا۔ وۄنۍ یِم زن ادبی خاتوٗن چھِ، شاید چھنہٕ للہِ ہِش دوٚیِم خاتوٗن ورلڈس منٛز دوٚیِم اَسہِ کانٛہہ۔ تہٕ تیوٗت چھُ أمِس گیان اوسمُت۔ یہِ گیان ہیٚکہِ تیٚلی ٲسِتھ، ییٚلہِ أمِس گریلوٗ آسہِ سطح یۄس ٲس پرنٕچ لگنٕچ، تِم چھِ ٲسمٕتۍ زبردست علم پٔرمٕتۍ۔ نمبر اکھ۔ بیٚیہِ اوس نہ کٔشیٖر یۄس تَمہِ ساتہٕ ٲس، تَتھ ٲسۍ وَنان تَمہِ ساتہٕ ٲسۍ شاردا پیٖٹھ، یعنی علمُک مرکز، سیٖٹ آف لرننگ۔ لہذا اوس سۄے کٔشیٖر ٲس سیٖٹ آف لرننگ۔ تہٕ اَتھ منٛز پیوٚو تھَن، اَمہِ ساتہٕ اوس علمی ماحول کٔشیٖرِ منٛز تایَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ لل پھانپھلے تہٕ علمس تہٕ ادبس کُن لٔج تٔمِس کل، تہٕ أمۍ سُنٛد نکاح یہِ کر ہیوٗ سپُد؟ وٕچھ حظ، أمِس وٲج، مےٚ چھَنہٕ ایج چھَنہٕ کٲنٛسی مُتعین کٔرمٕژ، نہ ہیٚکہِ کانٛہہ کٔرِتھ، مگر یہِ چھُ پوٚز کہِ تَمہِ وقتہٕ ٲسۍ أسۍ کران لۄکچارس منٛز خانٛدر۔ بیٚیہِ ٲسۍ لۄکچارس منٛز خانٛدر کران۔ أمِس کوٚرُکھ کَتھ ایجہِ منٛز، مےٚ چھَنہٕ تہِ خبر، مگر یُس أمِس ییٚتہِ أمِس وٲرِو اوس، تِم تہِ ٲسۍ پٔرمٕتۍ لیکھمٕتۍ۔ اچھا، اچھا۔ مگر چوٗنٛکہِ یُس تٔمِس خاندار اوس، کانٛہہ چھُنہٕ آسان پوٚرمُت لیٚکھِتھ تہِ اوٚن، یا کانٛہہ چھُ آسان پوٚرمُت لیوٚکھمُت تہِ جٲہِل۔ پوٚرمُت لیوٚکھمُت جٲہِل ییٚمِس وَنو أسۍ۔ اَوَے چھُنہ آمُت وَننہٕ کہِ علم چھُ اعلیٰ، ادب چھُ اعلیٰ علمہٕ نِش۔ ادب چھُ اعلیٰ۔ تہٕ یُس تٔمِس اوس نہ أمۍ سُنٛد یہِ، یُس یہِ شٲعری کران، گیان اوس أمۍ حٲصِل وۄنۍ کوٚرمُت، علمی گیان۔ تہٕ تٔمِس اوس نہٕ خۄش کران یہِ أمۍ سٕنٛز شٲعری کرٕنۍ کینٛہہ، یہِ زنان کرِ شٲعری۔ أمِس خاندارس۔ تہٕ لہذا اوس تٔمِس سُہ سخ تنگ کران۔ پتہٕ ٲس أمِس، تتھ ٲس أمِس أمۍ سٕنٛز ہش موج تہِ تنگ کران۔ مگر ہیہر ببس ٲس نہٕ یہِ پتہ کینٛہہ۔ یہِ گوٚو تَمہِ ساتہٕ 12 ؤرین چلیو یہِ، للہِ ہُنٛد صبر وٕچھِو تُہۍ۔ لل روٗز 12 ؤرین اَتہِ۔ 12 ؤرۍ روٗز بِلکُل پننِس وٲرِوِس منٛز۔ اچھا۔ پتہٕ مگر یِم أمِس اَتہِ حالات ٲسۍ، تِم ٲسۍ نہٕ أمِس موافق کینٛہہ۔ یہِ چھُ اکھ للہٕ واکھ چھُ، ہوٚنٛڈ مٲرتن یا کٹھ، للہِ نِلوٹ ژلہِ نہٕ زانٛہہ۔ ٲخٕر یہِ کیٛاہ مجبوٗری پیٚیہِ للہِ وننٕچ؟ یہِ چھُ اَکہِ قٕسمُک للہِ ہُنٛد دوٚپ۔ دوٚپ۔ یعنی یِمن اوس گرِ اوس یِمن ہون اوس یا ونو نیاز اوس، تہٕ پتہٕ ییٚلہِ یاربل کاکٮ۪ن سمکھے یہِ، سۄ ٲس کٔشیٖر۔ سۄ چھَنہٕ أزِچ کٔشیٖر کینٛہہ، یاربل ٲسۍ وسان أسۍ یِم تِمن ہیرٕ پاین پٮ۪ٹھ ٲسۍ یِم نہٕ وۄنۍ نظرِ کُنی گژھان۔ اَتہِ ووٚن أمِس للہِ دٮ۪د یِمو پننیو یار کاکنیو، یاربل کاکنیو، دوٚپُس، "آز چھُو تۄہہِ گرِ خانٛدر، آز آسہِ للہِ کھیوٚمُت کافی سال۔" اچھا، اَمیُک مطلب گوٚو، یِم أمِس وٮ۪سہٕ آسہٕ، سٔدرٕ آسہٕ، تِمن تہِ ٲس پتہ کہِ أمِس کم حالات چھِ گرس منٛز۔ یِمن ٲس خبر یہِ۔ اچھا، اچھا۔ تہٕ أمۍ ووٚن یِمن، دوٚپنکھ، "ہے، ہوٚنٛڈ مٲرتن یا کٹھ، للہِ نِلوٹ ژلہِ نہٕ زانٛہہ۔" اچھا۔ اَتہِ اوس یہِ، أمۍ سُنٛد یُس یہِ ہیہر باب اوس، یہِ اوس کتام پٲٹھۍ بوزان یہِ۔ أمۍ بوٗز یہِ۔ ییٚلہِ گرٕ ووت، أمۍ کوٚر اَتٮ۪تھ یاربل کاکنٮ۪ن ہٕنٛز کتھ بوٗز آ، أمۍ بوٗز۔ أمۍ سٕنٛز للہِ ہٕنٛز کتھ، پننہِ نۄشہِ ہٕنٛز کتھ بوٗز أمۍ۔ اچھا، اچھا۔ ووت یہِ پتہٕ گرٕ۔ أمۍ تہِ ووٚن نہٕ گرِ پننہِ خاندارنہِ کِہیٖنۍ۔ ییٚلہِ کالچن للہِ بتہٕ شوٗرُکھ، أمۍ روٚٹ یہِ بتہٕ پانس نِش، للہِ ہٕنٛدۍ ہیہر بابن۔ آ۔ أمۍ وٕچھ اَتھ تھالس منٛز، تھال اوس یا بانہٕ اوس، أمۍ وٕچھ اَتھ منٛز کاجہِ وَٹ، یعنی کٔنۍ۔ تَلہٕ وٕچھنَس کٔنۍ، پٮ۪ٹھٕ وٕچھنَس بتہٕ کمٕے۔ مگر للہِ اوس نہٕ یہِ 12 ؤرین کوٚرمُت شاہ کٲنٛسہِ نِش، صبر۔ اکھ واقعہٕ چھُ یہِ۔ بیٛاکھ واقعہٕ چھُ کہِ یۄس ہش ٲس أمِس، أمۍ کوٚر نیٚچوٗ أمِس خلاف اُکسووُن۔ اچھا۔ یَتھ أسۍ وٕنکیٚس چھِ وَنان بٔرنَس کَن۔ بٔرنَس کَن۔ تہٕ تۄہہِ کوٚروٕ نفیٖس لفظ استعمال، کٲشُر لفظ، تٔمۍ بٔرۍ أمِس کَن۔ پتہٕ چھِ لل ٲسمٕژ آبہٕ نوٚٹ ہٮ۪تھ۔ اچھا، اچھا۔ تہٕ أمۍ کوٚر أمِس بڑٕ مذاق اَکہِ قٕسمُک، پنٕنۍ خاندارن۔ أمۍ لٲے أمِس کٔنۍ، یعنی بہٕ دَپَس پتہٕ ژےٚ لٲیی بدل کٲنٛسہِ لٔڑکَن کٔنۍ۔ اچھا، کہِ یہِ بنے الزام۔ بہٕ الزام کرٕ أمِس۔ أمۍ لٲے أمِس کٔنۍ۔ تہٕ یعنی نوٚٹ پھٕٹہِ۔ بہٕ دَپَس، یہِ ہسا لٲے نہٕ ژےٚ بیٚیہِ بدل کٔنۍ۔ وٕچھِو، أتی گٔے للہِ ہُنٛد پتہٕ کلیج وٕچھُن للہِ ہُنٛد۔ نہ، کلیج نہٕ، أمۍ سُنٛد یۄس زن روحٲنی عظمت ٲس، سۄ گٔے ایکسپوز أتی۔ سۄ گٔے أتی سیوٚد۔ قطرٕ پھُچہِ، قطرٕ پھُچہِ، مگر آب روٗد أتی۔ آب روٗد مۄہلک۔ مۄہلک چھُ روٗد سُہ پھیٚکہِ سۭتۍ۔ مۄہلک۔ یا کلس پٮ۪ٹھ کتٮ۪تھ آسہِ یِمن نوٚم۔ آ، یہِ پھُٹ کنہِ۔ قطرٕ پیٚیہِ سارے پتھر۔ تٔتھۍ چھُ کٲشرٮ۪و زنانو ووٚنمُت، اَسہِ چھُ بڑٕ مشہوٗر یہِ ہسا یہِ وَنوُن ہُر، لل دٮ۪د سانہِ چھُے مرتب زیادَے، نوٚٹ پھُٹ آب روٗد اِستادَے۔ یہِ چھُ وٕنہِ تہِ أسۍ وَنان۔ لل دٮ۪د سانہِ چھُے مرتب زیادَے، نوٚٹ پھُٹ آب روٗد اِستادَے۔ صحیح۔ وٕچھِو، تُہُنٛد وَنُن چھُ کہِ اَتٮ۪تھ أتی گوٚو ننٮ۪ر للہِ ہٕنٛدِ کمالُک۔ روحٲنی عظمتُک۔ تہٕ یۄس أمِس روحٲنیت ٲس، روحٲنی منزل یُس أمۍ طے کوٚرمُت، یہِ گوٚو آشکار أتی۔ یہِ گوٚو آشکار۔ تہٕ تَمہِ پتہٕ ہیٚچھ نہٕ یہِ، أمۍ دیُت جامن چاکھ تہٕ ژٔج گرٕ۔ یعنی تَمہِ پتہٕ گٔے نہٕ یہِ اَتھ گرس منٛز۔ تَمہِ پتہٕ گٔے نہٕ اَتھ گرس منٛز۔ پتہٕ گٔے یہِ پھیٖرِ یہِ سٲرسٕے کٔشیٖرِ ٲس پھیران پتہٕ یہِ۔ اکھ گوٚو یُس نہ اَسہِ روحٲنی طور عظمت ٲس، أمِس ٲس صحیح روحٲنی عظمت۔ مگر أمِس نِش اوس نہٕ پتہٕ سُہ، أسۍ چھِ وَنان کہِ للس ٲس نگے نژان۔ اتھ چھِ واریاہ محقق ونان پنٕنۍ پنٕنۍ کتھ، مگر اکھ کتھ چھِ صحیح زِ للہِ اوس تیوٗت عرفان کہِ تٔمِس نِش اوس نہٕ پتہٕ مرد تہٕ زنانہٕ کانٛہہ مقصد تھاوان۔ تتہِ اوس کُنیر۔ تتہِ اوس کُنیر، سۄ ٲس تتھ وجوٗدس منٛز۔ تۄہہِ فرمووُ 14ہِم صدی یۄس ٲس، أتھۍ منٛز سۄ آیہِ لل زنمس۔ بِلکُل۔ مگر تواریخی اعتبار ییٚلہِ أسۍ وٕچھو، 14ہِم صدی چھِ اکھ اہم صدی۔ ادبی، ثقافتی، علمی طور ییٚلہِ أسۍ وٕچھو، اتھ منٛز لوٚگ اتھ بڑٕ پوچھر مانو۔ لل ٲس شٲعر، للہِ ہُنٛد چرچہٕ اوس گوٚمُت، یہِ ہسا چھِ شٲعر۔ امہِ صدی ہُنٛد پیوٚوا کانٛہہ اثر للہِ ہٕنٛزِ شٲعری پٮ۪ٹھ، یا للہِ ہٕنٛزِ شٲعری ہُنٛد پیوٚوا کانٛہہ اثر اتھ صدی پٮ۪ٹھ؟ وٕچھِو، ییٚمہِ ساتہٕ أسۍ لل وٕچھان چھِن، بس شٲعر۔ 14ہِمہِ صدی ووٚنُم تۄہہِ مےٚ، یہِ ہسا ٲس اکھ انقلٲبی صدی، تہذیٖبی اعتبار، تمدنی اعتبار، زبٲنی اعتبار، کیازِ اکھ نٔو زبان ٲس وٲرِد سپدان۔ اوٚتام ٲس سنسکرت اَسہِ درسی زبان، اوٚتام ٲس اَسہِ علمی زبان سنسکرت، اوٚتام ٲس اَسہِ مذہبی زبان سنسکرت۔ پتہٕ آیہِ فارسی۔ لہذا پیوٚو لفظن ہُنٛد، اتھ گوٚو پانہٕ ؤنۍ میُل، مُختٔلِف تہذیٖبن سنگمن۔ اکہِ طرفہٕ اوس ییٚتیُک تہذیٖب، یتھ پتہٕ کنہِ اسہِ ہندوستٲنی تہذیٖب اوس، پتہٕ آو سینٹرل ایشیا پٮ۪ٹھ نوٚو تہذیٖب۔ یہِ گوٚو، اتھ گوٚو میُل پانہٕ ؤنۍ۔ تہٕ گوٚو، یۄس لل ٲس، أمِس ٲسۍ، یُس امہِ برٛونٛہِم، مےٚ ووٚن کہِ گۄڈے تۄہہِ، امہِ برٛونٛہِم اَسہِ روحٲنی اقدار ٲسۍ، یِم روحٲنی فلسفہٕ ٲسۍ، تِم ٲسۍ سٲری لل دٮ۪د درسن پٔرمٕتۍ۔ ٹھیٖک۔ لہذا اوس أمِس 14ہِمہِ صدی ہُنٛد اَسہِ، یُس مےٚ ووٚن، یۄس علمی طور سٮ۪ٹھاہ بٔڑ کٔشیٖر ٲس، اَتھ پٮ۪ٹھ اوس أمِس دسترس۔ لٲزمن پیٚیہِ أمِس، أہنٛزِ شٲعری پٮ۪ٹھ چھُ لٲزمن یہِ اثر۔ مگر اکھ کتھ وَنہٕ بہٕ تۄہہِ، مسرور صٲب، بڑٕ ییٚتَس اہم، یُس زن عوامس تام واتٕنۍ گژھِ کہِ لل چھِ اَسہِ، یِتھ کٔنۍ تۄہہِ مےٚ ووٚن کہِ سۄ ہسا ٲس عظیٖم مُفکر، عظیٖم مُفکر۔ مُقابلہٕ چھُنہٕ أمِس کینٛہہ۔ کِہیٖنۍ۔ تَمہِ پتہٕ ہسا ٲس یہِ عظیٖم شٲعر تہِ۔ اتھ پتہٕ کنۍ چھا کانٛہہ ٹریڈِشن؟ یعنی اچانک ہیٚکہِ نہٕ کُنہِ قومس منٛز کانٛہہ تیُتھ بوٚڑ شخص ؤتھِتھ یُس ہنٛگہٕ منٛگ۔ اتھ گژھِ ضروٗری اتھ گژھِ پتہٕ کنۍ آسُن کانٛہہ بیک گراوُنٛڈ۔ للہِ برونٛہہ یُس اسہِ کٔشیٖر چھِ، اتھ منٛز چھِ زبردست شٲعرانہ رٮ۪وایت ٲسمٕژ اسہِ۔ چھُمہٕ پتہٕ چھِ أسۍ اتہِ لگان۔ اچھا۔ چھُمہٕ پتہٕ۔ بیٛاکھ چھُ اَسہِ پَتہٕ واکھ چھُ اوسمُت اَسہِ اَمہِ برٛونٛہٕے، لَلہِ برٛونٛہٕے چھُ واکھ اوسمُت۔ وَژُن چھُ اوسمُت اَسہِ، یہِ ہسا یہِ، اَمہِ برٛونٛہٕے۔ گوٚو لَلہِ دٮ۪دِ برٛونٛہہ یُس اَسہِ علمی خزانہٕ کٔشیٖرِ منٛز چھُ، برٛہد کَتھا ٲس اَکھ اَسہِ بَڑٕ زبردست مشہوٗر کِتاب اَکھ، سُہ اوس گناڈے۔ تٔمۍ لیٖچھ یہِ دٔلیٖلہٕ کِتاب۔ صحیح۔ تہٕ تَمہِ پَتہٕ آو پَتہٕ اَسہِ ابھینو گُپتا آو اَسہِ، آنند ورمن آو اَسہِ، زَن یہِ ٲس علمی طور زرخیز کٔشیٖر۔ تہٕ شٲعرانہٕ چھِ ٲسمٕژ زبردست مُستند رٮ۪وایت اَسہِ۔ تیٚلہِ یِم لَلہِ ییٚمہِ ساتہٕ أسۍ وٕچھو، یُس تۄہہِ فرمووُ کہِ لَلہِ برٛونٛہہ تہِ ٲسۍ واکھ۔ عام لُکن تام چھِ، یا یِم چھِ عام لُکھ چھِ، یِم کَتہِ سۭتۍ زانہِ ہا کہِ نسا ہے واکھ سا اَمیُک ہسا چھُ آگُر لَل۔ تُہنٛدِ وننُک مطلب چھُ نسا یہِ اوس اَمہِ برٛونٛہہ۔ وٕچھِو، اَکھ چھُ اَسہِ ثٲبِت، اَسہِ چھِ شیٚتھی کنٹھٕنۍ 96 واکھ، شیٚتھی کنٹھ اوس أمِس برٛونٛہہ 100-150 ؤری۔ ہاں۔ تٔمۍ چھُ واکھ ووٚنمُت، مگر سُہ چھُ سنسکرت زبٲنۍ منٛز زیادٕ پہمتھ مِلمِش۔ بیٛاکھ کتھ چھِ لل دٮ۪دِ اکھ اہم کتھا ؤنمٕژ، تٔمۍ چھُ پانے ووٚنمُت، گۄرن ووٚنُم کُنُے وژُن، نیٚبرٕ دوٚپنم اندر اژُن، سُے مےٚ للہِ گوٚو واکھ تہٕ وژُن، ادٕ للہِ مےٚ ہیوٚتُم ننگے نژُن۔ گوٚو أمۍ چھُ واکھ تہٕ وژنٕچ کتھ پانے کٔرمٕژ۔ اکھ کتھ یہِ۔ دوٚیِم کتھ یُس تۄہہِ واکھ تہٕ وژُن چھُ، تُہۍ تہِ کٔرۍتو اتھ ہنا وٮ۪ژھنَے، تاکہِ یِم اَسہِ بوزَن وٲلۍ چھِ، یِمَن تَرِ ہے فِکرِ۔ وٕچھِو، واک تہٕ اَکھ گوٚو وَژُن یُس مےٚ ووٚن، اگر تُہۍ وٕنکیٚنَس وٕچھِو، ہِندوستانَس منٛز چھُ اَسہِ تامِل لینٛگویج یۄس چھِ اَسہِ، تہٕ ہِندوستانَس منٛز تور چھُ اَسہِ ووتمُت وَچَن ساوُتھَس منٛز۔ سونُے وَژُن چھُ گوٚمُت تور۔ تَتہِ ووٚنُکھ اَتھ وَچَن۔ یعنی وَچَن گوٚو سۄ کَتھ، وَژُن گوٚو سۄ کَتھ، یَتھ منٛز اِنسانَس کانٛہہ روحٲنی خیال آسہِ، روحٲنی ایکسپیرینس آسہِ، طاقت روحٲنی تہِ آسہِ۔ تجرُبہٕ آسہِ۔ تہٕ مگر یہِ چھُ گیٖتہٕ کِس فارمَس منٛز۔ اَتھ چھِ آسان ژور مِصرٕ۔ گۄڈٕنیُک مِصرٕ یُس آسان چھُ، تَمیُک دوٚیمہِ مِصرٕ یُس آسان چھُ، چھُ ووج آسان۔ پَتہٕ چھُ ژورو مِصرو پَتہٕ بیٚیہِ گژھان ووج شروٗع۔ یعنی ووج چھِ أسۍ وَنان ریفرین، یُس پھیٖرِتھ گژھِ۔ وٲرۍوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالِنیو۔ پَتہٕ چھُ پرٛٮ۪تھ لٲنہِ منٛز یِوان ژورو مِصرو پَتہٕ چارٕ کر میون مالِنیو ہُہ۔ مگر واکھ تہِ چھُ ژورے مِصرٕ۔ مگر واکھ چھُ تیُتھ روحٲنی تجرُبہٕ۔ کینٛہہ چھِ وَنان، یہِ ہسا درٛاو واقعیان منٛز، سنسکرت منٛز۔ کینٛہہ چھِ وَنان، نہ سا، یہِ ہسا چھُ کٲشُر اَسہِ، کیٛازِ لَلہِ کوٚر یہِ استعمال۔ تہٕ بیٚیہِ ہسا چھُ یہِ واکھ تہٕ وَژُن، یعنی یہِ چھُ یَتھ منٛز کَتَس تامَتھ آسہِ اِنسان سُنٛد وِداکھ۔ مگر سُہ آسہِ کُس وِداکھ؟ پننہِ روحٲنی ایکسپیرینُک تشنگی، آواز، آواز۔ گرٛٮ۪کھ۔ أنٛدرِم گرٛٮ۪کھ، أنٛدرِم گرٛٮ۪کھ۔ وجوٗدٕچ۔ تہٕ بیٚیہِ چھُ روحٲنی، اَتھ چھُ بیٛاکھ واکھس معنی کہِ یۄس ہسا الہٲمی آواز آسہِ، یۄس خۄدٲیی آواز آسہِ، یَتھ منٛز وٕچھِو، تۄہہِ فرمووُ کہِ پامپرس اندر ییٚمہِ ساتہٕ لل، تتہِ اوس تٔمِس مُرشِد، سُہ اوس تٔمِس نِش گژھان، تٔمۍ ہیٚچھنٲو پرنٲو سُہ۔ یِتھ پٲٹھۍ أسۍ عام لیولہِ منٛز چھِ وَنان کہِ ہے، پتہٕ اوس مےٚ فلٲنۍ مُرشِد، پتہٕ اوسُس بہٕ فلٲنۍ مُرشِدس نِش گژھان۔ اَمہِ پتہٕ روٗدا یِمن کانٛہہ مُرشِد؟ وٕچھِو، للہِ چھُ اکھ، یہِ چھُ تحقیٖق طلب تہِ، اتھ چھِ زٕ دٔرۍ۔ اکھ چھُ ونان کہِ ہے نسا، امہِ پتہٕ ہسا سمکھ أمِس حضرت امیر کبیر سید میر علی ہمدانی۔ کیازِ لل ٲس، ییٚلہِ ننگے نژان ٲس لل، تمہِ پتہٕ ہسا گٔے سۄ داندرس نِش۔ دوٚپنس، مےٚ دِ تتہِ کینٛہہ کپُر، بہٕ ولہٕ ہا، بہٕ لاگہٕ ہا پھٮ۪رن۔ نہ، تُہُنٛد وَنُن چھُ صحیح۔ اَمہِ برونٛٹھ چھُ یِوان وَننہٕ کہِ یُس سُہ کُلگوم چھُ۔ بہٕ وَنہٕ توٚتُے واتہٕ بہٕ۔ کہِ أمِس دیُت نہٕ داندرن جل جل پَلو کینٛہہ۔ یہِ گٔے، اَتہِ اوس تُندروان نکھٕ، لَلہِ لٲے اَتھ وۄٹھ۔ یہِ چھُ زبردست مشہوٗر کٲشرِس منٛز اَسہِ فوک۔ تہٕ ہُہ کھوٗژ کُس؟ یہِ کھوٗژ یہِ کاندُر بِچارٕ، أمۍ تھوٚو اَتھ ٹھانٛڈ، أمِس کھٔژ نا لاش ذِمہٕ۔ اوس تام زنان مۄہنیو آے، أمۍ دِژ اَتھ یہِ ہسا یہِ وۄٹھ۔ مگر اَپٲرۍ حضرت امیر کبیر میر علی ہمدانی رحمتہ اللہ علیہ، یِمو تُل اَتھ، دوٚپمَس، اَتہِ چھُ میون امانت۔ اچھا، یِمو تُل اَتھ ٹھانٛڈ۔ یہِ تُلنووُکھ ٹھانٛڈ تھوٚد، اَتہِ چھِ دَپان، لالَس ترٛایہِ جنتٕکۍ جامہٕ پٲرِتھ۔ یعنی اَتہِ چھُ، یہِ چھُ میٹافر، یہِ چھُ علامت، سِمبل، مگر یہِ چھُ اَکھ روحٲنی عظمتُک تَتیُک اَسہِ ظٲہِر کٲشرٮ۪ن ہُنٛد عقیٖدٕ۔ پَتہٕ پرٛژھُکھ أمِس وجوٗہات کیٛازِ، ژےٚ کیٛازِ ژےٚ لٲیِتھ توٚنٛدرَس وۄٹھ؟ یا لالہِ پرٛژھ۔ یہِ چھُ لیوٗکھمُت ساروٕے محققو۔ اچھا۔ یعنی اَسہِ چھُ ہِندوٗ محقق جیلال کول اَسہِ زبردست، ییٚمۍ لَلہِ پٮ۪ٹھ کٲم کٔر، تٔمۍ چھُ لیوٗکھمُت، خواجہ اعظم دیٖدمٲرِیَن چھُ لیوٗکھمُت، حسن شاہ خواہمی چھُ لیوٗکھمُت، یعنی مُختٔلِف محققو۔ تٔمۍ دوٚپ، مےٚ نہ سا اوس آز تامَتھ کٔشیٖرِ منٛز کانٛہہ مرد نظرِ گوٚمُت۔ آز ہسا وُچھ مےٚ یعنی یہِ چھِ گۄڈٕنیُک لَل وَنان، مےٚ ہسا پیٚیہِ توٚنٛدرَس اَوَے وۄٹھ ترٛاوٕنۍ کہِ مےٚ وُچھ مرد۔ مےٚ وُچھ مرد۔ اورٕ اوس مےٚ وُچھ مرد یِوان۔ اَتٮ۪تھ چھُنہ گژھان گُمانہٕ کہِ یُس لَلہِ ہُنٛد گۄڈٕنیُک مرشد اوس، کہِ لَل ٲس تَمہِ کھۄتہٕ روحٲنی طور عظمتس وٲژمٕژ۔ سیٚزٕے کَتھا۔ نمبر اکھ۔ نمبر زٕ، لَلہِ چھُ ووٚنمُت دۄن ترٛٮ۪ن جایَن، تٔمۍ چھُ اکھ وٮ۪داکھ دیُتمُت۔ سُہ وٮ۪داکھ چھُ وَنان کہِ مےٚ ہسا پیوٚو اَڈٕ ہیٚچھل گۄر مرشد۔ ٹھیٖک۔ یہِ اوس پانہٕ انزان۔ حالانکہ سُہ اوس بوٚڑ عٲلِم، مگر لَلہِ ہُنٛد یُس عرفٲنی تقاضہٕ اوس، پرواز اوس، تَتٮ۪تھ اوس نہٕ وُتران کینٛہہ۔ تَتہِ سُہ اوس نہٕ وُتران کینٛہہ۔ کہِ تٔمۍ ووٚن لَلہِ، دوٚپُن، مےٚ ہسا گوٚو ہَچِوِ ہٲرنٛجہِ پیٚژِو کان گوم۔ ہٲرنٛج گٔے کمان، یہِ چھِ آسان شِشتٕر، یہِ بَنے مےٚ ہَچِو۔ یُس یہِ کان چھُ، تیٖر چھُ، اَتھ بَنیو مےٚ گاسہٕ۔ مگر مےٚ ہسا گوٚو اَبکھ چھان پیوم یَتھ رازدانے۔ یُس مےٚ پَنٕنۍ یہِ وجوٗد اوس، یۄس مےٚ تعمیٖر ٲس کٔرمٕژ، یہِ سٲرٕے وجوٗد، پَنُن روحٲنی عظمت، روحٲنی محل، روحٲنی رازدٲنۍ۔ یہِ اَبکھ چھان چھُ، یہِ چھُ أمۍ پنٛنِس یَتھ واکھَس منٛز اَڈٕ ہیٚچھر، اَڈٕ ہیٚچھر، یُس انزان اوس، ییٚمِس مٲنۍ تو نیٖم حکیٖم۔ نیٖم حکیٖم ہسا یہِ نہ سا اوس نہٕ وُنہِ پوٗرٕ وۄستاد کینٛہہ۔ مگر یہِ تہِ آسہِ لَلہِ روٗدمُت افسوٗس اَکھ پنٛنہِ جایہِ۔ تَوَے گٔے سۄ، تَوَے چھُ لیوٗکھمُت محققو پَتہٕ کہِ لَل ہسا گٔے ہُرپور۔ پایدل۔ شہر پٮ۪ٹھ گٔے ہُرپور، گوٚو شُپین۔ اچھا۔ کیٛازِ تَمہِ ساتہٕ ٲسۍ، اگر سینٹرل ایشن پٮ۪ٹھ کانٛہہ یی ہے، وَتھ ٲس سۄے، یَتھ أسۍ مۄغل روڈ آز تُہۍ وَنان چھِو۔ تہٕ لل ہسا گٔے پیدل ہُرپور، اورٕ ہسا اوس یِوان سید جلال الدین بخاری رحمتہ اللہ علیہ، یہِ اوس دوٚیِم سادات۔ اچھا۔ گۄڈٕنیُک اوس بُلبُل شاہ، دوٚیِم اوس حضرت جلال الدین بخاری۔ لل گٔے یِمن برونٛٹھ استقبالس۔ تٲریٖخن چھُ لیوٗکھمُت، أمۍ ہسا تھوٚو، سید جلال الدین بخاریَن تھوٚو أمِس کلس پٮ۪ٹھ اَتھٕ۔ مگر ووٚننس کہِ ژےٚ چھے تیٖژ روحٲنی تھزر تہٕ عظمت، بہٕ ہٮ۪کہٕ نہٕ ژےٚ رہبری کٔرِتھ۔ گوٚو، أمِس ٲس بیٚیِس مُرشِد سٕنٛز تلاش۔ اچھا، یِمو ووٚنُس اَتہِ کہِ بہٕ نہ سا ہٮ۪کہٕ نہٕ کٔرِتھ۔ یعنی گوٚو، یِمن تہِ آو اَتھِ کہِ لل چھِ مُقامس منٛز۔ لل ٲس عظمتس۔ عظمت۔ مگر تٔمِس ٲس دوٚیمِس مُرشِد سٕنٛز تلاش أنٛدرٕ۔ تٔمِس ٲس تلاش، کیٛازِ تَتٮ۪ن واکھن منٛز چھُ بار بار گژھان، تٔمِس ٲس تلاش۔ تہٕ پتہٕ ووت، مگر أمۍ تہِ ہیٚچ نہٕ أمِس روحٲنی تربیت کٔرِتھ۔ کِہیٖنۍ۔ دوٚپنس، "چون مُرشِد چھُ پکان۔" تَمہِ پتہٕ آو میٖر سید محمود حسین سِمنانی رحمتہ اللہ علیہ کہِ یِمن کۄلگامہِ چھُ، اچھا، قرار گاہ آستانہِ عالیہ۔ عام پٲٹھۍ چھُ یِوان وننہٕ کہِ للہٕ عارفن ہسا گُزور اَتہِ واریاہ وقت۔ وٕچھ حظ، یُس زن محقق چھِ نا، محقق، یِم زن اَسہِ وۄنۍ فارسی مینسکرپٹ ایویلیبل چھُ، اگر تُہۍ کشمیر یونیورسٹی منٛز گٔژھِو، تَتہِ چھُ اَسہِ ریسرچ لایبریری، تَتہِ چھِ درجن واد مینسکرپٹ۔ أمۍ چھُ گُزٲرمٕتۍ الہٕ پلہٕ 30 ٹُو 35 ؤری میٖر سید حسین سِمنان سٕنٛدِس دربارس منٛز۔ للہِ۔ للہِ۔ اَتی گٔے أمِس وٮ۪ستون، کیٛازِ تٔمِس اوس بیٛاکھ مُریٖد اوس تٔمِس، یۄس للہِ ہُنٛد مول تہٕ موج اوس، سالار الدیٖن تہٕ بیٚیہِ سٔدرٕ موج۔ بیٛاکھ یِم ٲسۍ، اَکہِ چیٖز ٲسۍ یِم ژاٹہٕ بٲج۔ اچھا۔ شیخ العالم سٕنٛز موج، سٔدرٕ موج، شیخ العالم سُنٛد مول سالار الدیٖن، یُس حال حالٕے اوس گوٚمُت مُسلمان، تہٕ بیٚیہِ لل۔ یِم ٲسۍ ژاٹہٕ بٲج أکسٕے شخص نِش ٲسۍ بِہِتھ، میٖر سید حسین سِمنانی۔ پتہٕ ییٚمہِ ساتہٕ یہِ ٲس گژھان بارہا کٔیمو شیخ العالم سٕنٛزِ ماجہِ نِش، کیٛازِ اَسہِ چھِ دۄن وَنان کٔشیٖرِ منٛز ماجہِ۔ یا چھِ وَنان لل دٮ۪د موج، نتہٕ چھِ وَنان أسۍ سٔدرٕ ماجہِ موج۔ یِمے چھِ زٕ عظیٖم خاتوٗن اَسہِ۔ بِلکُل۔ تہٕ پتہٕ اوس تِمن وٮ۪ستون۔ أمِس یُس للہٕ عارفہ چھےٚ، أمِس تہٕ حضرت شیخ العالم رحمتہ اللہ علیہ، تِہنٛزِ وٲلدس بنیو وٮ۪ستون۔ یِمن اوس رِشتہٕ، اکھ ٲسۍ نا یِم ژاٹہٕ بٲج۔ ژاٹہٕ بٲج، سُہ تہِ چھُ رِشتہٕ اکھ بنان۔ سُہ چھُ اکھ بوٚڑ رِشتہٕ۔ بوٚڑ رِشتہٕ۔ پتہٕ ٲس أمِس نِش، یِمن اوس پانہٕ ؤنۍ یُن گژھُن۔ تہٕ پتہٕ ییٚمہِ ساتہٕ أمِس ڈمب اوس نا شیخ العالم، حضرت شیخ العالم شیخ نور الدین نورانی، سٔدرٕ ماجہِ، یۄس أمِس خبرِ گژھان مُرشِد سٕنٛدِس وننس پٮ۪ٹھ۔ اَسہِ چھُ اولاد تَتہِ، اولاد چُنہٕ وول، زنم پرٛاوَن وول۔ تٔمِس ہیٚیِو خبر۔ تَمہِ پتہٕ ییٚلہِ سُہ زاو، تٔمۍ چیوٚو نہٕ دۄد کینٛہہ۔ شیخ العالمن چیوٚو نہٕ دۄد کینٛہہ۔ اَمہِ پتہٕ گٔیا لل بیٚیہِ کٲنٛسہِ نِش تربیت؟ بہٕ وَنو تۄہہِ، گۄڈٕ وَنو بہٕ شیخ العالم سُنٛد یہِ واقعہٕ ضروٗری، مےٚ تُل یہِ، کیٛازِ سامعیٖن بوزن یہِ کہِ پتہٕ چیوٚو ییٚلہِ نہٕ أمۍ دۄد چیوٚوُے۔ آ۔ پتہٕ روٚٹ یہِ للہِ پننہِ کھۄنہِ منٛز، کیٛازِ للہِ اوس نہٕ اولاد کینٛہہ۔ کِہیٖنۍ۔ أمۍ چھُ ووٚنمُت تَوَے، دوٚپمُت چھُن یہِ ہسا یہِ، نہ زایَس نہ پیایَس، نہ کھیٚیَم ہَن تہٕ نہ کھیٚیَم شونٛٹھ، مگر شٮ۪ن چھَس پَتھ تہٕ سَتَن چھَس برٛونٛہہ۔ یِم زَن ستھ کٲیناتٕکۍ بٔڑۍ روحٲنی شخص چھِ، تِمن منٛز چھَس بہٕ سٔتِم۔ یہِ چھِ لل وَنان۔ لل وَنان۔ مگر بہٕ زایَس نہٕ، پیایَس نہٕ کینٛہہ۔ تہٕ گوٚو، اَتٮ۪تھ چھُ یہِ تہِ گژھان اَسہِ، للہِ اوس نہٕ اولاد کینٛہہ۔ للہِ کوٚر نہٕ دوٚیِم خانٛدر پتہٕ کینٛہہ۔ نہیں، وہ کیسے ہوتا؟ یہِ اوس نہٕ ٹریڈِشنٕے، ہِنٛدٮ۪ن منٛز چھِنہٕ یہِ ٹریڈِشنٕے۔ أمۍ روٚٹ تہِ لل ماجہِ کھۄنہِ، دیُتنَس دۄد۔ أمۍ چیوٚو نہٕ توتہِ۔ مگر للہِ ووٚن أمِس، دوٚپنَس، ییٚلہِ نہٕ یِنہٕ منٛد چھوکھ تہٕ چَنہٕ کیٛازِ منٛد چھوکھ؟ اَتھ چھُ روحٲنی پتہٕ کِنۍ تفسیٖر تہٕ معنی۔ سُہ کَرو نہٕ ییٚلہِ نہٕ یِنہٕ منٛد چھوکھ، چَنہٕ کیٛازِ منٛد چھوکھ؟ تہٕ تَمہِ سببہٕ چھِ أمِس یہِ موج شیخ العالمَس لل۔ وٕچھِو، عظمت کیٛاہ چھِ کٔشیٖرِ منٛز۔ یعنی یَپٲرۍ چھِ اَکھ عقیٖدٕ اوس أمِس، أمِس اوس بیٛاکھ عقیٖدٕ۔ یِم ٲسۍ تیٖتۍ تھزرَس منٛز کہِ یِم ٲسۍ اَمہِ نِش نٮ۪بر بالا۔ تہٕ یِم بَنے ماجہِ بوتر۔ گوٚو نا، یُس یہِ جمالی چھےٚ، ییٚلہِ نہٕ یِنہٕ منٛد چھوکھ۔ عیان گژھان۔ گوٚو، یِہُنٛد یہِ اَتٮ۪تھ فرماوُن چھُ شیخ العالم صٲب۔ دوٚپنَس، ژٕ تہٕ بہٕ ہسا ٲسۍ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن بنوو آدم، زٮ۪نہٕ برونٛٹھ آدمس زٮ۪ن سٲرمسے لولہٕ کہِ مسے سبزس پان۔ چھُ لل ونان۔ ییٚلہِ ہسا أمِس شیخ العالمس ونان، اے میانہِ شیخہ، میانہِ اولادا، ییٚمہِ ساتہٕ آدم بنوو خۄداوندِ کریٖمن، ژٕ تہٕ بہٕ ٲسۍ اِکٹھے زٮ۪ن سارنس۔ یہِ چھِ لل ونان۔ یہِ چھِ لل ونان أمِس۔ أسۍ ٲسۍ تتہِ تہِ سۭتۍ بوج۔ اَتٮ۪تھ چھُ عیان سپدان کہِ للہِ ہُنٛد مقام کوتاہ تھوٚد تہٕ بالا چھُ اوسمُت۔ عظیٖم مقام۔ تہٕ کتھ چھِ اَسہِ لل دٮ۪دِ ہٕنٛز، پروگرام چھُ قداوار۔ تہٕ انشاءاللہ کتھ روزِ چلان، کتھ روزِ وٕنکیٚس بیٚیہِ تہِ کینٛہہ باقٕے۔ تہٕ بوزن والٮ۪ن ہٮ۪مو أسۍ از اجازت یہِ زٲنِتھ کہِ تِم روزن سون یہِ پروگرام سلسلہٕ وار وٕچھان تہٕ بیٚیہِ روزن تِم ٹاکارٕ پٲٹھۍ اَسہِ سۭتۍ رٲبطس منٛز، ییٚتٮ۪تھ تِمن کانٛہہ حُسنِ قبول باسہِ۔ پروفیسر شاد رمضان صٲبس ہٮ۪مو رۄخصت تہٕ اُمید تھاوو یہِ، انشاءاللہ گُلِستان چینل، گُلِستان نیوز روزِ پروگرام پکناوان برونٛہہ سلسلہٕ وار پروگرام قداوار۔ دوستن یِمو اجازت تہٕ پروفیسر شاد رمضان صٲبُن کرو شُکریہ۔ انشاءاللہ تۄہہِ سۭتۍ کرو بیٚیہِ مُلاقات، ناظرین سۭتۍ کرو بیٚیہِ مُلاقات پننِس مُقرر وقتس پٮ۪ٹھ۔ توٚتام تُہۍ تہِ خۄدایس حوالہٕ تہٕ أسۍ تہِ خۄدایس حوالہٕ۔